بسم اللہ الرحمن الرحیم۔ وبہ نستعین وہو خیر المعین۔ کینٛہہ سوال چھِ آمٕتۍ کرنہٕ، بُزرگو چھِ کٔرمٕتۍ، یِم زن سوال وٕنکیٚنس کران چھِ، یِم واپس سوزان۔ بہٕ چھُس یِمن مودبانہٕ گُزٲرِش کران، سوالن ہٕنٛز کرن دِقت۔ گۄڈٕنیُک سوال، کیٛاہ أسۍ ہٮ۪کوا أکِس زنانہِ ہُنٛد مَس کٕنِتھ؟ اگر کانٛہہ وٕنکیٚنس چھُ بوٚڑ بارٕ بازر گرم سانٮ۪ن محلن منٛز آسان، یِم زنانہٕ یِم کنگٕنۍ چھِ والان، پتہٕ چھِ یہِ مَس تھاوان جمع کٔرِتھ، پتہٕ چھِ یہِ کٕنان۔ ظٲہرن چھُنہٕ اتھ کانٛہہ مُشکِل، مگر غیرت چھُنہٕ اجازت دِوان۔ غیرت چھُنہٕ اجازت دِوان أمِس پنُن یہِ مَس دِیہِ نامحرمن ہٕنٛدِ اتھٕ، نتہٕ فقہن چھُنہٕ ظٲہرن اتھ کانٛہہ تہِ مُشکِل، کیازِ یہِ چھُ معلوٗمٕے آسان یہِ کٔمۍ سُنٛد مَس چھُ۔ مگر وۄنۍ چھُ یُس کٕنن وول چھُ آسان، أمۍ چھُ آسان یہِ جمع تھوٚومُت۔ غیرت چھُنہٕ اجازت دِوان پنُن مَس أکِس نامحرم سٕنٛدِس اتھس منٛز دیُن۔ ظٲہرن فقہی لحاظ چھُس نہٕ مُشکِل کینٛہہ، ولی غیرت چھُنہٕ اجازت دِوان۔ بیٛاکھ اکھ سوال چھُ کہِ اگر ہسا کٲنٛسہِ مثلاً دوا وغیرہ آسہِ، سُہ دوا یُس زن أمِس ضروٗری آسہِ لگاوُن، مثلاً کٲنٛسہِ چھِ دزان وغیرہ کینٛہہ یا پھُٹمُت وغیرہ چھُ آسان کینٛہہ بدنس، تتھ اگر سُہ کینٛہہ دوا لگایہِ، کیٛاہ تتھ پٮ۪ٹھ ہٮ۪کوا أسۍ وضوٗ کٔرِتھ؟ دوا چھِ متھان یا کریٖم چھِ متھان اتھن یا بُتھِس، اگر اتھ جرم آسہِ، اگر اتھ پٮ۪ٹھ وضوٗوُک آب ٹھٔہریو نہٕ، تیٚلہِ پزِ یہِ صاف کرُن۔ نہ، اگر نہٕ اتھ جرمہِ روٚستُے اوس، کیازِ وٕنکیٚنس چھِ تِم تہِ کریٖمہٕ درٛامژٕ یِمن نہٕ جرم چھِ آسان کینٛہہ، یتھ پٮ۪ٹھ آب ٹھٔہران چھُ، تیٚلہِ چھُنہٕ کانٛہہ مُشکِل۔ نہ، اگر تتھ پٮ۪ٹھ آب ٹھٔہریو نہٕ، نہ، تیٚلہِ چھُ وضوٗوس اشکال، تیٚلہِ پزِ گۄڈٕ یہِ صاف کرُن، یِتھ پٲٹھۍ مُسلس تام آب واتہِ، نتہٕ چھُ یہِ مانع بنان، یہِ پرٛشجار چھُ مانع بنان مُسلس تام آب واتُن، تیٚلہِ چھُ وضوٗوس اشکال۔ اگر نہٕ مانع بنیو نہٕ کِہیٖنۍ، تیٚلہِ چھُس نہٕ کانٛہہ مُشکِل۔ کیٛاہ شرم گاہس اتھٕ لاگنہٕ سۭتۍ چھا سون وضوٗ باطل گژھان؟ شرم گاہس اتھٕ لاگنہٕ سۭتۍ یا منٛدلن اتھٕ لاگنہٕ سۭتۍ چھُنہٕ کٕہٕنۍ وضوٗ پھُٹان۔ وضوٗ چھُ پھُٹان یا نِندٕر کرنہٕ سۭتۍ، یا باد پکنہٕ سۭتۍ، یا پیشاب یا پاخانہٕ کرُن۔ لۄکُٹ پیشاب کٔرِتھ یا بوٚڑ پیشاب کٔرِتھ یا باد پٔکۍتن، سُہ پتہٕ آوازِ دار ٲسۍتن یا آوازِ روٚستُے ٲسۍتن، تہٕ امہِ سۭتۍ چھُ وضوٗ پھُٹان۔ اتھٕ لاگنہٕ سۭتۍ شرم گاہس یا منٛدلن پھش دِنہٕ سۭتۍ، تمہِ سۭتۍ چھُنہٕ وضوٗ بٲطِل گژھان۔ اگر أسۍ غسل کران کران سانہِ غسلُک آب تتھ بالٹیٖنس منٛز گوٚو یتھ منٛز مےٚ آب تھوٚومُت اوس، کیٛاہ تمہِ آبہٕ سۭتۍ ہٮ۪کا بہٕ غسلُک باقٕے اعضا چھٔلِتھ یا باقٕے غسل ہن ہٮ۪کا بہٕ تمہِ آبہٕ سۭتۍ کٔرِتھ یتھ منٛز یہِ آب گوٚو؟ اگر غسل کران کران آب گوٚو بالٹیٖنس منٛز، اگر مےٚ ییٚتٮ۪تھ مےٚ نجاست ٲس غسلِ جنابتٕچ یا غسلِ حیضٕچ، یۄس یہِ نجاست ٲس مےٚ دوٗر کٔرمٕژ، پتہٕ چھُس بہٕ آب ترٛاوان سرس یا بدنس، تمہِ پتہٕ وسہِ اتھ منٛز چھِکھ، نہ، یہِ چھُنہٕ نجس گژھان کینٛہہ۔ نہ، اگر امہِ نجاست پٮ۪ٹھٕ ؤژھ چھِکھ، سۄ گٔے اتھ بالٹیٖنس منٛز، یہِ اوس آبِ قلیٖل، یہِ اوس نہٕ آبِ کُر، تیٚلہِ گوٚو یہِ نجس۔ نہ، اگر آبِ کُر آسہِ، نہ، تیٚلہِ چھُس نہٕ مُشکِل کِہیٖنۍ۔ مگر یُس بدن، ییٚمہِ ساتہٕ یہِ اِنسان غسل چھُ کران، گۄڈٕ چھُ یہِ صفٲیی کران، گۄڈٕ چھُ یہِ نجاست دوٗر کران، پتہٕ چھُ یہِ سرٕ پٮ۪ٹھ آب ترٛاوان۔ اگر پتہٕ تِم چھِکہٕ گژھن تہِ اتھ بالٹیٖنس منٛز، نہ، یہِ ہیٚکہِ امہِ سۭتۍ غسل تہِ کٔرِتھ، امہِ سۭتۍ وضوٗ تہِ کٔرِتھ، اتھ آبس چھُنہٕ مُشکِل کینٛہہ، یہِ چھُنہٕ نجس گژھان، یہِ چھُ پاک آب۔ بیٛاکھ اکھ سوال چھُ، کیٛاہ أسۍ ہٮ۪کوا مسا پتن کھۄر چھٔلِتھ؟ مسا پتہٕ ہٮ۪کو کھۄر چھٔلِتھ، تتھ چھُنہٕ کانٛہہ مُشکِل، مگر عادت گژھِ نہٕ آسُن بنومُت، یہِ آسہِ پرٛٮ۪تھ دۄہ چھلان پتہٕ کھۄر مسا پتہٕ، نہ، تیٚلہِ چھُ بدعت تہٕ حرام۔ نہ، کُنہِ ساتہٕ چھُ آسان، کُنہِ ساتہٕ چھُ آسان رب کھۄرن، کُنہِ ساتہٕ چھُ آسان مثلاً یہِ ہسا یہِ گرد کھۄرن، لژھ بیٖٹھمٕژ کھۄرن، کامہِ سۭتۍ چھُ آسان مسا کٔرِتھ، اگر پتہٕ کھۄر چھلہِ تہِ گرد تُلنہٕ باپتھ یا رب تُلنہٕ باپتھ، اتھ چھُنہٕ کانٛہہ مُشکِل، ولی عادت گژھِ نہٕ بناوُن کینٛہہ، تیٚلہِ چھُ بدعت تہٕ حرام۔ بیٛاکھ اکھ سوال چھُ، کیٛاہ اکھ زنان ہیٚکیٛاہ پارکہِ منٛز نماز پٔرِتھ؟ زنان تہِ ہیٚکہِ پارکہِ منٛز نماز پٔرِتھ، سۄ ہیٚکہِ سڑکہِ پٮ۪ٹھ تہِ نماز، تتھ کیٛاہ مُشکِل چھُ؟ مگر اگر باپردٕ آسہِ، باپردٕ آسہِ، تتھ چھُنہٕ کانٛہہ مُشکِل، سۄ ہیٚکہِ کُنہِ تہِ جایہِ نماز ادا کٔرِتھ۔ بیٛاکھ سوال کہِ أسۍ کٕمن چیٖزن ہٮ۪کو سجدٕ کٔرِتھ؟ کٕمن چیٖزن ہٮ۪کو سجدٕ کٔرِتھ؟ مثلاً علم وغیرہ یا آستان، روزٕ وغیرہ، یِمن چھِ أسۍ سجدٕ کران۔ کیٛاہ یہِ سجدٕ کرُن چھا جٲیز کِنہٕ کِہیٖنۍ چھُنہٕ کرُن؟ سجدٕ چھُنہٕ غیر از خۄدایَس بغٲر کٲنٛسہِ جٲیزِ، حتیٰ پیغمبرس ہٮ۪کو نہٕ أسۍ سجدٕ کٔرِتھ، اِمامس ہٮ۪کو نہٕ سجدٕ کٔرِتھ، باقٕے چیٖزن چھَنہٕ کتھٕے۔ حالانکہ وۄنۍ چھِ یُس أسۍ سجدٕ کران چھِ، کُنہِ جایہِ مجلس منٛز چھِ گژھان یا کُنہِ روزس پٮ۪ٹھ چھِ گژھان، روضہ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ، اتٮ۪تھ چھِ أسۍ سجدٕ کران، صرف خۄدایس چھِ سجدٕ کران۔ خۄدایا، تہِ تہِ چھا ژےٚ دیُتُتھ مےٚ توفیٖق، بہٕ ووتُس امام حسینہِ زیارتہٕ، بہٕ ووتُس رحمت للعالمین سٕنٛدِ زیارتہٕ۔ بس، اگر امہِ نیت کرِ، تیٚلہِ چھُ جٲیز۔ اگر پیغمبرس سجدٕ کرِ، تیٚلہِ چھُ بدعت تہٕ حرام، یہِ چھُ شرک۔ یا بدل کُنہِ چیٖزس سجدٕ کرِ، یہِ چھُ بدعت تہٕ حرام۔ اتھ چھُنہٕ قطعاً تہِ اسلام اجازت دِوان، بلکہِ اگر شُکرانہٕ باپتھ سجدٕ کرِ، مسجدِ منٛز گوٚو، اتٮ۪تھ کوٚرُن سجدٕ، خۄدایا، تہِ تہِ چھا مےٚ ہیٚچھ جماعت درک کٔرِتھ، خۄدایا، تہِ تہِ چھا مےٚ ہیوٚک یتھ مسجدِ منٛز نمازِ زٕ رکٲژ پٔرِتھ۔ اگر امہِ باپتھ رضایہِ خۄدا باپتھ، خۄدایہِ سٕنٛدِ باپتھ سجدٕ کرِ، یہِ سجدٕ چھُ جٲیز، یہِ چھُ بڑٕ قۭمتھ تھاوان۔ نہ اگر کٲنٛسہِ شخصس سجدٕ کرِ، پیغمبرن فرموو نا، اگر خۄدایس بغٲر کٲنٛسہِ سجدٕ کرُن جٲیز آسہِ ہے، بہٕ دپہٕ ہا تیٚلہِ زنانن، تُہۍ کٔرِو پننٮ۪ن شوہرن نیرن پایہِ مُبارکن تل سجدٕ، مگر غیر از خۄدا چھُنہٕ کٲنٛسہِ أکِس سجدٕ کرُن جٲیز۔ بیٛاکھ سوال، اگر کُنہِ تختس پٮ۪ٹھ، مثلاً یتھ پٮ۪ٹھ أسۍ ماز وغیرہ ژٹان چھِ، تتھ لیوِ ہوٗن لیوِ تتھ، سُہ کِتھ کٔنۍ کرون أسۍ پاک؟ اگر ماز تختہٕ نجس گوٚو، ہوٗن لیوٚوُس، تتھ چھےٚ پیٚٹھِم ہن ژٹٕنۍ، ادٕ ہیٚکہِ سُہ، نتہٕ چھُنہٕ سُہ یِتھ پٲٹھۍ پاک گژھان۔ اگر تتھ مٕتھٕر چھوٚکُن، سُہ پیشاب گوٚو تتھ منٛز، نہ سُہ ۂٹ پاک گژھٕنۍ چھُ واریاہ سخت، یوٚتام نہٕ سُہ پتہٕ دَزِ۔ اگر پٮ۪ٹھٕ آسہِ، زیٚیہِ سۭتۍ آسٮ۪س لیوٚمُت، پیٚٹھِم ہن ہٮ۪کوس تھوٚد تُلِتھ، سُہ چھُ پاک، تتھ چھُنہٕ مُشکل۔ اگر سرٛیٚہہ زیادٕ برٛونٛہہ ووٚتھ، تیٚلہِ ہیٚکہِ نہٕ سُہ پاک گٔژھِتھ، ۂٹ چھَنہٕ پاک گژھان۔ مگر سۄ گژھِ تیٚلے پاک، ییٚلہِ سۄ زالنہٕ یی پتہٕ۔ اگر کانٛہہ تہِ اَمہِ پتہٕ سوال آسہِ آسان، انشاءاللہ یِمے فقہی سوال، کیازِ فقہُک چھُ بحث چلان، فقہس متعلق آسو أسۍ سوالن جواب ونان۔ انشاءاللہ خۄدا دیٖنو بہار، حضرت زہرا روٗزنو رٲضی، ہتا اَمہِ واریاہ سوال ٲسۍ بیٚیہِ تہِ کینٛہہ، انشاءاللہ تِمن ہُنٛد تہِ کرو وارٕ وارٕ۔ مگر وۄنۍ کرو بیٚیہِ اکھ زٕ سوال، یِمن زن انسانس کمن جاین چھِ اَسہِ اختیار، أسۍ نٮ۪ماز تمام پروا کِنہٕ نٮ۪ماز، یہِ ہسا یہِ، مُسافِر کمن جاین ہیٚکہِ نٮ۪ماز تمام پٔرِتھ تہٕ کمن جاین ہیٚکہِ قصر پٔرِتھ۔ فرمان کہِ اکھ گوٚو مسجد الحرام، اتہِ چھُے ژےٚ اختیار، ژٕ نٮ۪ماز تمام پر تہٕ یا، یہِ ہسا یہِ، قصر پر تہٕ، ولی افضل چھُ تمامٕے پر تہٕ۔ یا مسجد نبوی صلی اللہ علیہ وسلم، حتیٰ وٕنکیٚنس چھِ مراجع لیکھان سٲرسٕے مدیٖنس منٛز ہٮ۪کو أسۍ نٮ۪ماز تمام پٔرِتھ۔ افضل چھُ تمامٕے پرُن، کیازِ اتٮ۪تھ چھِ بابرکت، اتٮ۪تھ چھِ أکِس أکِس رکٲژ 10 10 ساسن رکٲژن ہٕنٛدۍ ثواب۔ تمہِ موٗجوٗب گژھِ انسان کوٗشش کرٕ، اگر چھِ اختیار ژٕ ہٮ۪ککھ قصر تہِ پٔرِتھ، مگر افضل تہٕ بہتر چھُ اگر ژٕ اتٮ۪تھ نٮ۪ماز تمام پر، ہم مکس منٛز، ہم مدینہ منورس منٛز، بیٚیہِ مسجد کوفس منٛز، بیٚیہِ حرمِ امام حسین علیہ السلامس منٛز۔ مگر حرمِ امام حسینس تہِ چھُ أنٛدٕرۍ کِنۍ، یُس زن صحنس منٛز، نہ صحنس منٛز گٔے قصر، اگر أنٛدرٕ کنہِ روزس منٛز پرِ، تتہِ گٔے افضل تہٕ بہتر نٮ۪ماز تمام۔ انسانس چھُ اختیار مسجد کوفس منٛز قصر پٔرتن یا، ولی افضل تہٕ بہتر چھُ، کیازِ أکِس أکِس رکٲژ لچھِ لچھِ رکٲژ ہٕنٛدۍ، أکِس أکِس رکٲژ 10 10 ساسن رکٲژن ہٕنٛدۍ ثواب نامہ اعمالس یِوان لیکھنہٕ۔ اگر انسان یِمن ژورن جاین ادٕہی کرِ، سٲرٕے آسہِ ہے پران، افضل تہٕ بہتر اوسُس، زیادٕ زیادٕ دیٖہس خۄداوندِ کریٖم اجر۔ کیازِ پرٛٮ۪تھ اکھ چھُ یژھان مےٚ گوٚژھ زیادَے زیادَے ہُرُن، زیادَے زیادٕ۔ اکھ چھُ مسجد الحرام، بیٚیہِ چھُ مسجد نبوی صلی اللہ علیہ وسلم، بیٚیہِ چھُ مسجد کوفہ، بیٚیہِ چھُ حضرت امام حسین علیہ السلام سُنٛد حرم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویڈیو پسند آو، تیٚلہِ چھِ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دُشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن، سٲنۍ چینل احکامِ دین چھِ حتماً سبسکرائب کرٕنۍ۔ سبسکرائب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔